سٲنۍ أمۍ وِچھ دَبٲیِو اَتھ لایِک بَٹنَس پٮ۪ٹھ تہٕ کٔرِو سٲنۍ ویٖڈیو لایِک. اَمہِ بٔنۍ کِنۍ چھُ یِوان سَبَسکرایب, اَتھ پٮ۪ٹھ کٔرِو کِلِک تہٕ کٔرِو سٲنۍ چَنَل سَبَسکرایب. أتھۍ سۭتۍ چھُ یِوان یہِ بٮ۪ل آیکان, اَتھ پٮ۪ٹھ تہِ کٔرِو کِلِک, تۄہہِ میلوٕ سانہِ ویٖڈیوٕچ نوٹِفِکیشَن ساروی کھۄتہٕ برٛونٛٹھ. ذلیل خبر کُس تام کانسٹیبٕل یِتھِس غریٖبَس اِنسانَس یُتھ ظُلُم کَرُن, سُہ اوس نَس ٹارچَر کوٚرمُت, تِم اوسُس تھاپٹہٕ لایان, دَپان اوسُس مےٚ تہِ رُشوَت, اَہن بہٕ اَنہِ کَتہِ غریٖب اِنسان رُشوَت, وۄنۍ اوسُس تٔتھی وَدُن ہٮ۪وان. بیٹا یہِ پٕلے جاب چھُنہٕ کِہیٖنۍ, اَکھ پُلیٖس وول چھُ غلطی کَران, پوٗرٕ ڈِپاٹمٮ۪نٛٹ چھُ اَمہِ سۭتۍ بدنام گژھان, پَبلِک کَڑان اَسہِ لٮ۪کہٕ. وۄنۍ اگر کَڑِہن تہِ لٮ۪کہٕ, یہِ تہِ نیٖہن اِنسانَن, یِمَن ژورَن ڈاکوَن, یِتھُے یہِ اِنسانو منٛز چھو پُلیٖس ڈِپاٹمٮ۪نٛٹُک ناو نیران نٮ۪بر, وٕچھان پُلیٖس وول, دَپان ہے کٔمِس پُلیٖس وٲلِس نِش گژھو, یِم چھِ ژوٗر, یِم چھِ ڈاکوٗ, بروس نہٕ بِلکُل کِہیٖنۍ. تَتھ ییٚلہِ یِتھی نفر ٲسۍ بٕتھِ, سَر بہٕ تہِ گابریوس, مےٚ دوٚپ خبر کیٛاہ دٔلیٖل چھِ گٔمٕژ, تَمہِ آیہِ آو یہِ. چلو بیٹا ژھۄٹراو تہِ تہٕ پَتہٕ کیٛاہ گٔیو؟ سَر سٲنۍ رِلیشَن چھِ واریاہَس ٹایمَس ہِڈَن, کٲنٛسی چھَنہٕ پَتہ اَسہِ مُتعلِق سَر, مگر أمۍ اوس گَرِکٮ۪ن ووٚنمُت سٲنِس بارَس منٛز. سَر أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن روز یِہوٚے میٲنۍ شرارت, تِکیٛازِ بہٕ اوسُس مُسلمان لٔڑکہٕ, اگر بہٕ ہِندوٗ لٔڑکہٕ آسہٕ ہا تیٚلہِ ما آسہِ ہا اَسہِ گوٚمُت خاندَر تہِ. سَر یہِ چھُ گژھان لگ بگ 10-15 دۄہَن غٲبٕے, نہ چھِ مےٚ أمۍ سٕنٛز مَسیج یِوان, نہ چھِ مےٚ کال یِوان اَنہِ نمبرٕ پٮ۪ٹھ. سَر بہٕ تہِ چھُس پریشانٕے گژھان, وۄنۍ چھُ سَڈَنلی مےٚ یِوان اَنہِ نمبرٕ پٮ۪ٹھ مَسیج. سَر یُتھُے بہٕ مَسیج چھُس وٕچھان, اَتھ منٛز چھُ آسان لیٚکھِتھ ژٕ ہیٚککھا مےٚ مِلِتھ, مےٚ چھِ آسان اِمپاٹَنٛٹ کَتھ کَرٕنۍ, ژٕ یہِ سونُے گَرٕ. سَر بہٕ چھُس اَتھ نمبرَس کال کَران, کال چھُنہٕ کٕہٕنۍ تہِ رٔسیٖو کَران. سَر دوٚیِم کال چھُس بہٕ کَران, اَتھ چھُ یِوان سُچ آف. بہٕ تہِ گابریوس وۄنۍ, سَر بہٕ چھُس نیران تہٕ گَرٕ واتان چھُس بہٕ یِہُنٛد گَرٕ. یُتھُے بہٕ اَتھ روٗمَس چھُس دَرواز ترٛاوان, مےٚ چھِ أمِس کُن نظر پٮ۪وان, یہِ چھِ آسان پٮ۪تھ روٗمَس منٛز. سَر وۄنۍ گژھٕ ہا بہٕ أمِس برٛونٛٹھ کُن. اچھا تہٕ ژٕ چھُکھا أمۍ سٕنٛز یہِ ڈٮ۪ڈ باڈی وٕچھان, ژٕ چھُکھا أمِس فیس وٕچھان؟ سَر بہٕ ما گوسٕے برٛونٛٹھ کُن, مےٚ چھَنہٕ پَتہ کینٛہہ یہِ ٲسا ڈٮ۪ڈ باڈی کِنہٕ یہِ ٲس یِتھَے کٔنۍ بے ہوش گٔمٕژ. سَر وۄنۍ یُتھُے بہٕ نزدیٖک گژھٕ ہا أمِس, مےٚ چھِ دِوان أمۍ سٕنٛدۍ گَرِکۍ پٔتۍ کِنۍ تھاپ. سَر یِم چھِ مےٚ دَپان ہے ژےٚ مٲرِتھ, یہِ کھوٚت مےٚ قتل ذِمہٕ. کَران چھِ یِم اَمی ساتہٕ پُلیٖسَس فون, نیران چھِ مےٚ یِم پُلیٖسَس اَتھِ. سَر بہٕ چھُس دِوان بارہٲے, بہٕ چھُس بیگوانا, مےٚ چھُنہٕ کٕہٕنۍ غلطی, گژھان چھُس بہٕ عدالتَن, واریاہَن جایَن چھُس بہٕ گژھان, مےٚ چھُنہٕ کٕہٕنۍ, مگر کٕہٕنۍ چھُنہٕ بوزان. اَسَلامُ علیکُم. آ ٹھیٖک چھُوا؟ آ اَصٕل پٲٹھۍ, تُہۍ چھُوا ٹھیٖک؟ اَوا أسۍ ٲسۍ ٹھیٖک. گَرِ ٲسۍ سٲری ٹھیٖک؟ اَوا سٲلِم ٹھیٖک. تُہۍ ٲسوٕ سٲلِم ٹھیٖک؟ شُکُر اللہ تعالیٰ سُنٛد. خبر تُہۍ کَتھ خوشی منٛز چھُو حظ آمٕتۍ 10 مِنَٹ برونٛٹھٕے؟ بہٕ آیَس اَمہِ موٗجوٗب 10 مِنَٹ برونٛٹھ تِکیٛازِ تۄہہِ چھو مےٚ اَکھ خوش خبری وَنٕنۍ. خبر کیٛاہ؟ تۄہہِ چھو پاے مےٚ ووٚن گَرِکٮ۪ن سورُے ژےٚ تہٕ پانَس مُتعلِق. اَوَے ووٚن, اَوَے آیَس بہٕ 5 مِنَٹ برونٛٹھٕے تہٕ مےٚ دوٚپ ژےٚ وَنَے بہٕ یہِ خوش خبری. تۄہہِ نَے اوس بہٕ حالت تِمَن وَننَے. کیٛازِ ژےٚ کیٛازِ گوٚوُے موٗڈ آف؟ پرٛابلِم ما گژھِ کینٛہہ, بہٕ چھُس کھوژان, بہٕ گوٚژھ نہٕ ژےٚ نِش جُدا گژھُن کینٛہہ. نہ نہ ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ, ژےٚ مہٕ گژھِ نہٕ موٗڈ آف. ویسے چھُنہٕ میون ابوٗ جی چھُنہٕ تیُتھ کینٛہہ, تٔمِس ووٚن مےٚ سٲلِم چون تہِ تہٕ پَنُن تہِ, بیٚیہِ ووٚن مےٚ تٔمِس ییٖژ ہن تہِ ییٚمِس سۭتۍ بہٕ پیار چھَس کَران تہٕ سُہ چھُ مُسلِم لٔڑکہٕ اَکھ. تُہۍ مہٕ گٔژھِو پریشان, تُہۍ کیٛازِ چھُو ٹٮ۪نشَن ہٮ۪وان؟ بہٕ چھُس کھوژان, بہٕ گوٚژھ نہٕ جُدا گژھُن, یِہوٚے چھُ وۄنۍ ٹٮ۪نشَن. نہ کِہیٖنۍ پَرواے چھُنہٕ, میون ابوٗ جی چھُنہٕ تیُتھ, تیٚلہِ آسہِ ہے تٔمۍ تَمی ساتہٕ ووٚنمُت. چلو ییٚلہِ ژےٚ وۄنۍ وَنُن چھُ تہٕ بہٕ چھُس تیٚلہِ نیرو, دِمہٕ حُکُم چَکرا. اچھا پٔکِو. تۭر سۭتۍ پیٚیہِ اَتھٕ ؤسِتھ, اَتھَن لٔجے کَم تۭر. تُہۍ چھُو واریاہ سرد اَتھٕ. تُہۍ پانَس چھُو واریاہ ٹھنٛڈ اَتھٕ گٔمٕتۍ. مےٚ چھِنہٕ کیٚنٛہہ, تُہۍ پرٛٲرِو اَکھ سیکَنٛڈ أتھۍ. کیٛازِ تُہۍ پرٛٲرِو؟ اچھا ٹھیٖک چھُ. تُہۍ ؤنۍ تو مےٚ, تۄہہِ کیُتھ لایٹر چھُو چَندَس؟ تُہۍ ما چھِو سِگریٹ چٮ۪وان؟ نہ یہِ چھُ مےٚ یوٗہی تھوٚمُت چَندَس. اَدٕ حظ یُکُن وٕچھِو, تۄہہِ کیٛازِ چھُو ٹٮ۪نشَن؟ مےٚ کَتہِ چھُ ٹٮ۪نشَن, تۄہہِ چھُو باسان. نہ حظ تُہۍ چھُوا مے وَنان؟
ییٚلہِ تُہۍ ٲدۍ آیوٕ مےٚ نِش تُہۍ واریاہ خۄش ٲسوٕ تۄہہِ ووٚنوٕ مےٚ ووٚن یِتھ کٲٹھۍ ابوٗ جی یَس تہٕ تۄہہِ ووٚتھوٕ تَنے پٮ۪ٹھ ٹٮ۪نشَن نہ نہ یہِ چھُو تۄہہِ باسان مےٚ نَے چھُیی نہٕ ٹٮ۪نشَن تیٚلہِ حظ قسم ہٲیِو ژےٚ قسم ہاوُن ضروٗری بہٕ وَنہو اَکھ کَتھ یَنہٕ پٮ۪ٹھ تۄہہِ فادرَس ووٚنوُ تَنَے پٮ۪ٹھ ووٚتھ مےٚ ٹٮ۪نشَن بہٕ چھُس دَپان سُہ گوٚژھ نہٕ تۄہہِ مےٚ نِش کَرُن دوٗر تِکیٛازِ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ بغٲر وۄنۍ روٗزِتھ کِہیٖنۍ ویسے چھُنہٕ میون ابوٗ جی تیُتھ کینٛہہ تٔمِس چھُ مےٚ ووٚنمُت لٔڑکہٕ چھُ واریاہ اَصٕل سُہ چھُ مُسلِم ابوٗ جی یَن دوٚپ تورٕ کیٛاہ چھِ اَتھ وَنان دوٚپُن ییٚلہِ مےٚ کیٛاہ چھُ مُسلِمَس کَرُن سُہ ہِندوٗ ٲسِن مُسلِم ٲسِن لٔڑکَس گوٚژھ کَریکٹَر ٹھیٖک آسُن لٔڑکہٕ گوٚژھ اَصٕل آسُن مہ ہیٚیِو ٹٮ۪نشَن چلو وۄنۍ مےٚ کوٚر اللہ تعالیٰ ہَس پٮ۪ٹھ گۄڈٕ بَروس تَمہِ پٮ۪ٹھ چھُ مےٚ تۄہہِ پٮ۪ٹھ بَروس اِنشاء اللہ کَرِ اللہ تعالیٰ سورُے ٹھیٖک مگر مےٚ چھُ دِل دِوان گوٲیی تۄہہِ دِنو نہٕ وۄنۍ مےٚ سُہ مِلنہٕ کینٛہہ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ نار تہِ مۄکلیو دٔزِتھ تۄہہِ گوٚوا وٕشنیر سَر یہِ چھُ گژھان لگ بگ دَہَن پنٛدہَن دۄہَن غٲبٕے نہ چھِ مےٚ أمۍ سٕنٛز مَسیج یِوان نہ چھِ مےٚ کال یِوان اَنہِ نمبرٕ پٮ۪ٹھ سَر بہٕ تہِ چھُس پریشانٕے گژھان دَپان ٲس میون اوٚبجی چھُ شریٖف اوٚبجِیَن ووٚنُم لٔڑکہٕ ہِندوٗ ٲسۍتَن یا مُسلمان ٲسۍتَن مےٚ چھَنہٕ کٕہٕنۍ فرق پٮ۪وان لٔڑکَس گژھِ کیریکٹر آسُن لٔڑکہٕ گژھِ شریٖف آسُن آز وٲتۍ 3 دۄہ مےٚ بغٲر سُہ تہِ اوس وقت ییٚلہِ نہٕ مےٚ بغٲر اوسُس اکھ مِنٹ تہِ نیران دُکانَس پٮ۪ٹھ ٲس نیران مےٚ ٲس کال کران کُنہِ جایہِ گژھِ ہا مےٚ ٲس کران کال آز چھُ 6th دۄہ خبر پرٛژھنَسٕے مریو بہٕ یارو اَز پگاہ روٗشِتھ ژٕ بیوٗٹھُکھ ہابے آرو وَن تم مےٚ اوسٕے کیٛاہ خطا مےٚ کیٛازِ روٗز سکوٗن خۄدایا دِل چھُم وَنان ہوتٮ۪ن یِم سکوٗن توٚتھَن چھُس واتان تَتٮ۪ن تہِ نہٕ سکوٗن توٚتھَن وٲتِتھ چھُم باسان ہُتھ سایڈَس یِم سکوٗن اوٚتھَن چھُس گژھان اَتہِ تہِ نہٕ سکوٗنٕے وۄنۍ چھِ سَڈَنلی مےٚ یِوان اَمہِ نمبرٕ پٮ۪ٹھ مَسیج سَر یُتھُے بہٕ مَسیج چھُس اَتھ منٛز چھُ آسان لیکھِتھ ژٕ ہیٚکھا مےٚ مِلِتھ مےٚ چھِ آسان اِمپاٹَنٛٹ کَتھ کَرٕنۍ ژٕ یہِ سونُے گَرٕ سَر بہٕ چھُس اَتھ نمبرَس کال کَران کال چھُنہٕ کٕہٕنۍ تہِ رٔسیٖو کَران سَر دوٚیِم کال چھُس بہٕ کَران اَتھ چھُ یِوان سُچ آف نیران تہٕ گرٕ واتان چھُس بہٕ یِہُنٛد گرٕ یِتھُے بہٕ اَتھ روٗمَس چھُس دروازٕ ترٛاوان مےٚ چھِ أمِس کُن نظر پیٚوان یہِ چھُ آسان پیٚتھ روٗمَس منٛز سَر وۄنۍ گژھٕ ہا بہٕ أمِس برونٛٹھ کُن